ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى يا أكرم الأكرمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. اللهم انصر المسلمين في كل مكان. اللهم انصر إخواننا في كل مكان. اللهم انصر شبابنا في كشمير وفي الشام وفي العراق وفي فلسطين يا رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. واجب الاحترام علماء الكرام عزیز بزرگ مینو عزیز تو شفیق نوجوانوں شروع سندر شوبن تمام قسم حمد و ثنا بزرگی برتری رب کائنات سن خطر یم رب کائناتن تہ تو اس مسلمان اس واریہ طویل مدت بعد یت مسجد شریف اندر بے اک رٹن پانون مجتمع کر کریم سون سمن تو تہن سمن پن دربار قبول پروردگار اور ان پتن ایسن بیش بہا درود و سلام پر ذات محمد رسول اللہ صلی اللہ علیہ وسلم ہن پیٹھ یہ معاشتامی دین اسلام آتنو حمد و سنہ تو درود و سلام پت ذہن سندر چھو مختلف عناوین ذہن سندر چھو مختلف موضوع یمن موضوعاتن پیٹھن دل چھو بسان کہ یمن پیٹھ گچھا امت اس مز لب کشی گسے پت چاہے تاتمتن سو نوجوان خطر خاص آچا سانن ماجن کورن سکن خاص آچا یاسو ٹریفک کن قوانین سکن خاص آچا وکینس پلوام پیٹھن متن کس علاقہ اندر یت
دل اس میں پنے جائے دپان کہ عنوان کرو بیان ٹریفک قوانین ہند احترام مگر مے باسان یم چھ تیلی ممکن یم ساری چیز یل چانس تو مینس دلس مزن بست آس رسول اللہ صلی اللہ علیہ وسلم سوری چھ ممکن یل ست میں عظمت تو فضیلت فکری آس ترمز یس فضیلت عظمت اس رسول اللہ صلی اللہ علیہ وسلم محمد عربی صلی اللہ علیہ وسلم چھو اعظم اعظم ونید گو تمام ائمہن مز تمام انبیہن مزن چھو ساروی کھت عظمت ہو اور کیا چھن اعظم محمد رسول اللہ صلی اللہ علیہ وسلم یہ چیزن بنی آدم اس مزید آئی بنی آدم اس مزید درائی مگر ام عظمت کی خطر چور خالص رب کائنات رسول اللہ صلی اللہ علیہ وسلم کیا چھن عظیم رسول اللہ صلی اللہ علیہ وسلم یہ محمد عربی صلی اللہ علیہ وسلم ہو یہ قوم کر من الظلمات الانو کیا چھن عظم ان عظمت کیا چھن مستحق محمد عربی صلی اللہ علیہ وسلم تکیج غور مسلموں تو کر اقرار غور مسلموں کو اقرار آدھے مسلمان بوس اس رات کے خطب جمعہ مزمان آگو جدی پدری مسلمان بے آگو کنورٹڈ مسلمان یوس جدی پدری مسلمان اس یہ اس مول تی مسلم موج تی مسلم بوئی تی مسلم بنت مسلم خاندان تی مسلم امی چھو باسن کہ وہ چھن میں عمل کرنے ضرورت تکیج وہ چھو مسلمان ہے مگر یوس کنورٹڈ مسلم چاہتا اسیتن اس واری اتیم طالب علم پران یمزن نو مسلم اس سور وری گچت شرح وری گچت وہ وری گچت کرک اسلام ایکسپٹ مگر تمن کو نظر ترائیت اس انسان اس فکری طرح کہ یہاں جن دلن مدن چھو واقعی اسلام اس تے عظمت بے چھو محمد رسول اللہ صلی اللہ علیہ وسلم یت مزن چھو کہن تشک و شبہ جسی محبت ایک انسان اس اسلام چھو دل اس مد آسان بعض اوقات مدن اگر قرآن شریف بوش چھو پیوان قرآن شریف وز پین سیتی چھو واریا مسلمان ات قرآن شریف اس طلاح لاغا پنی سین سیتی یا واریا چھتی مہمزن یہ قرآن شریف چھو طلاح آت چھکا دیم مچہ ات مونی قرآن اگر قرآن شریف وز پیو اتمز پیو المار پیٹ پیو تم ساتن چھے سیتو یوتن وانن استغفر اللہ اس ونو تم ساتن استغفر اللہ مگر یہ چھا عظمت تمن اش خاصن یمزن نئی چھو مسلمان بنا تمن اگر مومولی چھو قرآن شریف اتمدن وز پیوان تم چھو تت مونی آسان کران اگر چھو بہتر چھو اس پرو استغفر اللہ مگر عظمت خوزا چھو تمن اسلام چھو گور مسلموں جو تو ہوئیت کہ واقعی چھو عظمت و رسول اللہ یہ گیس منی سے غیر مسلمان مدن چھو آق گزرومت یہ مسناو چھو تھامس کارلے سچ کرن بیان دمان لقد قرأتو حیات رسول اللہ صلی اللہ علیہ وسلم میں سفر ساری زندگی محمد رسول اللہ صلی اللہ علیہ وسلم میں نے زندگی مز اگر انقلاب آو سچ آمد سیرت مصطفیٰ سے صلی اللہ علیہ وسلم تو کیوں صدر کرن بیان دمان میچن کائنات سمزن کنٹ احسن باسان بہتر باسان سوائی محمد رسول اللہ اندر غیر مسلم کو اقرار کہ عظمت وہ اخلاق وہ کردار وہ اتوار وہ ادب وہ اس محمد رسول اللہ صلی اللہ علیہ وسلم آوے آو سو کائنات کے خطر امام سا امام الانبیاء شافی محشر یوس ہم سے کاؤسر اس پڑھن تریشتی بھگرائی چون سائر نی حق کی بلکہ یہ حق آو دن خالص محمد رسول اللہ صلی اللہ علیہ وسلم بس سات میں چھ کہوں کہ اس اپناو ان سے سیرت اس اپناو ان سے سیرت
قرآن مجیدن قر بیان سورہ احزاب سندر لقد کان لکم فی رسول اللہ اسوہ حسنہ خاندرک معاملہ ٲسِن مسجد معاملہ ٲسِن سیاسی معاملہ ٲسِن پرت کن معاملس مز تاون یاد جناب محمد رسول اللہ صلی اللہ علیہ وسلم اوے اگر بہ ام سن نصب نام بیان کر کم سے کم اکس مسلمان طالب علم گھس آسن توت نام مبارک یاد یہ مشہور خطیب استن مدرس استن سچ ونان قال رسول اللہ صلی اللہ علیہ وسلم مگر اس حقیقی ناو جو حقیقی ناو گھس آسن اس مسلمان یاد محمد بن عبداللہ بن عبد المطلب یہ گو بڑی بابس تھا ام سن یہ سوری نسب نام چور الان اسماعیل علیہ السلام استا اسماعیل علیہ السلام کم سن نچوس ابراہیم علیہ السلام سن گویا یت خاندان ستن تعلق چھ تھاون رسول اللہ صلی اللہ علیہ وسلم سچ شرف وول خاندان سچ عزت وول خاندان یل کہ زن محمد عربی اوپر بیان باز اوقات مس صلی اللہ علیہ وسلم فرمو باچو سنے بھی اس نے اپ چھ ونا بچو سنے بھی اس نے اپ زور چھ محمد عربی اوپر بیان صلی اللہ علیہ وسلم کہ بچو عبداللہ سنے چھ بلکہ تم ویس اکثر ونا کہ بچو عبد المطلب سد نے چھ عبد المطلب اس بڑ باب رسول اللہ صلی اللہ علیہ وسلم یہ بڑ باب چھ مالس بجا یہ بڑ باب چھ مالس بجا یوتا احترام یوتا عزت یوتا وقار یوتا تکریم چ مالس ماج کر نانی بڑ باب سے برابر دیوتا کیا ایسی محمد عربی کو بیان کی بچو عبد المطلب سننے چھ یل ام سن سیرت جبین وچو صلی اللہ علیہ وسلم تمن سیرت اس نمایا تم اس زیاد ریش مبارک تھاون وے تہند روی اس سفید اگر تو تاریخ چی کتاب کریو تاریخ چن کتاب مزن چو روی تے تذکر عام محمد رسول اللہ صلی اللہ علیہ وسلم عظیم ترین صحابی چانت میں زندگی مزن کت پٹی نی تبدیلی بوز ابو ہریرہ کرن بیان رضی اللہ تعالی عنہ دپن ما رائیت شیئن احسن من رسول اللہ صلی اللہ علیہ وسلم میں نسا اچھ میں کہن تی خوبصورت تیت یت خوبصورت اس رسول اللہ صلی اللہ علیہ وسلم پتس مثال ابو ہریرہ رضی اللہ تعالی عنہ فرمو کان الشمس تجری فی وجهه زنوس آفتاب روی مبارک مج پکا صلی اللہ علیہ چاہتے میں چھو عملان ضرورت یوتیو نبی آن بے کنی امت اس کے صلی اللہ علیہ وسلم یوتیو پیغمبر آن بے کنی امت اس کے صلی اللہ علیہ وسلم قیامت کے دو یہ صدب کھڑا گا سو ایسے ایسے کالو تھو دے تو ایسے پتہ کیا ہے تھی کیا ہے یہ امت اسا ورن کی چھو خیر امت یہ امت چھو بہترین امت ابراہیم سوس امت نوح علیہ السلام سوس امت شعیب علیہ السلام سوس امت موسیٰ عیسیٰ علیہ السلام سوس امت مگر تمام امت رمضان چھو بہترین امت امت محمد رسول اللہ تاچ کس نیرے الگ ہے یہ مستاچ تے الگ کڑن سوچو بدن سیب یہ مستاچ تے الگ زارن سوچو بدن سیب یہ مستاچ تے الگ تھارن سوچو بدن سیب یہ ساتن صراط مستقیم اس پڑھ واتو یلی پل سرات استار آسی دن صحیح حدیث مبارک اندر محمد عربی اکر بیان صلی اللہ علیہ وسلم فرموک باز اشخاص آسن تیت یہ مو بزوان ہم پر تارن پل سرات است پرمدگارا دکھنا یا جماعت استتار گوڑنک پل سرات استارن والا اسی رسول اللہ صلی اللہ علیہ وسلم اگر میں پل چکراس کرن بطرس محمد عربی اس کرتا چپنے امت اس فکر محمد عربی اس پیارن صلی اللہ علیہ وسلم یور یہ جماعت ان یم ترن وزمل ہن پر بے جماعت اس متعلق آو یم ترن ہاو ایک پر بے جماعت اس متعلق آو ہے یم تی گسن ترن اس مز کامیاب دبن یتری یمن سارنی امت ین یم سائر جمع کر رسول اللہ صلی اللہ علیہ وسلم سون قائد سون لیڈر جنت اکتی لیڈر محمد عربی صلی اللہ علیہ وسلم دپن یمن سارنی نی پان سچن جنتس اندر محمد عربی پروردگار سون شمار تک دتم نی افراد اسلام دپن ام ساتن جنتس مدن کلکولیشن گس اتی ترائی نظر محمد عربی صلی اللہ علیہ وسلم ہے عبد الرحمن چون گو بشیر احمد چون کیا
فاروق صٲب تہِ چھُنہٕ کینٛہہ، نذیٖر صٲب تہِ چھُنہٕ کینٛہہ، دَپان واپَس اَنہِ تشریٖف رسول اللہ صلی اللہ علیہ وسلم۔ پنٛنہِ اُمَتو غم، پنٛنہِ اُمَتٕچ طرف، پنٛنٮ۪ن یِمَن اُمَتٮ۪ن ٲس فِکِر، دَپان دُعا کَر عرشُ مجیٖد کِس آگَس، اے عرشُ مجیٖد کہِ آگہٕ، ہے مےٚ چھِ وۄنۍ اُمَتی اوٗرۍ، ہے یِمَن تہِ دیٖتو تار۔ رۄب کَرٮ۪س بیان کٔمِس کٔمِس چھِ تار دُنیا رسول اللہ صلی اللہ علیہ وسلم، ہے رۄبَس چھِنا خبر، رۄب چھُ علیٖم بِذاتِس، مگر توتہِ کَرٮ۪س بیان کٔمِس کٔمِس حظ تار دُنیا رسول اللہ۔ اَمہِ سۭتۍ چھُ ثٲبِت گژھان کہِ پانہٕ تہِ آسہِ قیامت کہِ دۄہ محتاج رسول اللہ۔ یوم یفر المرء من اخیه و امه و ابیه و صاحبته و بنیه، رب کَرٮ۪س بیان کٔمِس کٔمِس تار دیُن۔ یُتھُے نال آسان اَپارِ حظ چھِ میٛٲنۍ اُمَتی سٲری، ہے یِمَن تہِ دیٖتو کامیٲبی۔ رۄب کَرٮ۪س بیان تٔمِس، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس دانَس برابر چھُ ایمان گژھِ تٔمِس تہِ چھُے کامیاب کَرُن حضرت اللہ۔ ہے ایمان گژھِ نا مگر آسُن دانَس برابر۔ دَپان یُتھُے یِم تہِ آسَن بیٚیہِ چھِ مِسِنٛگ، بیٚیہِ چھِ یَپارِ أڑۍ، رۄب کَرٮ۪س رۄبَس کَرِ بیان، ہے مےٚ چھِ وٕنہِ تہِ اَپارِ أڑۍ۔ رۄب فرمایَس، یا رسول اللہ صلی اللہ علیہ وسلم، یۄس ییٚمۍ وٕنۍ کٔلمہٕ پوٚرمُت چھُ، ییٚمۍ سٕنٛز زیٚیہِ تہٕ کٔلمہٕ درٛاو گژھِ تٔمِس چھِ کامیٲبی دِوان حضرت اللہ۔ یُتھُے سٲرٕے جماعت وۄنۍ جنتَس منٛز اَتہِ بیٚیہِ آسان پَتھ، اَہن حظ لاسٹُک سِٹیج چھُ اَسہِ کٔلمہٕ۔ اگر أسۍ پَنٕنٮ۪ن اَمانَن کُن نظر ترٛاوو تِم چھِنہٕ تیٚلہِ تِژھٕ کینٛہہ۔ ییٚمہِ ساتَن نظر ترٛایہِ اَتہِ آسان بیٚیہِ اُمَتی پَتھ۔ رۄبَس کَرِ بیٚیہِ زارٕ پار، پَروَردِگارا دِ یِمَن تہِ تار۔ رۄب کَرٮ۪س بیان، بَس یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ جاز، دوٚپُس یِم چھِ چانہِ اُمَت منٛز تِم لوٗکھ، یِم چھِ چانہِ اُمَتٕکۍ تِم مُسلمان یِمو چانہِ اِنتِقال کَرنہٕ پَتَن چٲنِس دیٖنَس تبدیٖلی کٔر یا رسول اللہ۔ یہِ دیٖنَس تبدیٖلی کَرٕنۍ چھُنہٕ برداشت نہٕ کَران پَروَردِگار نہ چھُ کَران رسول اللہ صلی اللہ علیہ وسلم۔ پَننہِ زِندگی منٛز چھِ عظمت سَمجنٕچ ضروٗرت، پَننہِ زِندگی منٛز چھُ یُتھ کِردار اَپناونٕچ ضروٗرت۔ اگر یِمَن کُن مُسلمان نظر ترٛایہِ، محمد عربیَن صلی اللہ علیہ وسلمَن دِتُکھ تکلیٖف، مےٚ باسان بہٕ آلوس نہٕ زانٛہہ رُکاونہٕ مسجِد منٛز اَژنہٕ نِش، مےٚ باسان بہٕ آلوس نہٕ زانٛہہ رُکاونہٕ مسجِد منٛز نٮ۪ماز پَرنہٕ نِش، مےٚ باسان بہٕ آلوس نہٕ زانٛہہ رُکاونہٕ روزدَر روزنہٕ نِش، مگر تُہۍ وٕچھِو محمد عربی صلی اللہ علیہ وسلم، ژےٚ چھُ اِسلام کہِ دِفاعس منٛز کُنہِ ساتہٕ چپات کھیٚمٕژ، ژےٚ چھےٚ یا توحیٖد کِس دِفاعس منٛز کُنہِ ساتہٕ چوب کھیٚمٕتۍ، ژےٚ چھےٚ یا کُنہِ ساتہٕ تانہٕ بوٗزمٕتۍ، ژےٚ چھےٚ یا کُنہِ ساتہٕ لیٚکھٕ لیٚکھٕ بوٗزمٕژ۔ یِمن سانٮ۪ن بُزرگن پرٛژھزیو، اِرشاد صٲبنہِ خٲطرٕ چھُ سٹیج تَیار، اِرشاد صٲب چھُ کُنہِ جایہِ گژھان تَتہِ چھُ سٹیج بٔنِتھ، معاملہٕ چھُ تِمن افرادن ہُنٛد یِمو یہِ سٹیج قٲیِم کوٚر، کٔرنَکھ نعمت بدل عطا پروردگار۔ کُنوُہ شیٚتھ ژۄیہِ شیٖتس منٛز گٔے مسجِد تعمیٖر، کُنوُہ شیٚتھ ژۄیہِ شیٖتس منٛز ییٚلہِ مسجِد تعمیٖر گٔے، سُہ بُزرگ چھُ وُنہِ تہِ حیات، مزیٖد کَرنَس عُمرِ برکت رۄبِ کایِنات۔ دوٚپُن مولوی صٲب سٲرسٕے کَرو کَمپرومایز، مگر قۄران سُنتَس کَمپرومایز گژھِ نہٕ۔ دوٚپُن ییٚمہِ ساتہٕ مےٚ یہِ مسجِد تعمیٖر کٔر، دوٚپُن مےٚ حظ چھِ تَمہِ ساتہٕ آمٕتۍ گَرٕ تہِ لوٗٹَس، ییٚمہِ ساتہٕ مےٚ یَتھ مسجِد کٔنۍ لٲج تَمہِ ساتہٕ چھِ مےٚ کانٛگٕر آمٕژ بٕتھِس، مےٚ چھُ آز تہِ اَکہِ لَٹٮ۪ن اَکٮ۪ن ریش وٕچھان تہٕ بیٚکٮ۪ن چھُم نہٕ، یہِ حظ چھُم تِمو زولمُت تَمہِ وِزِ، یہِ چھُ تِمو مےٚ زولمُت تَمہِ وِزِ۔ یِتھَے پٲٹھۍ چھُ محمد عربی صلی اللہ علیہ وسلم، خانے کعبہٕ گوٚو نہٕ ہنٛگ تہٕ منٛگَے فتح کینٛہہ، اَمہِ خٲطرٕ بوٗز تانہٕ رسول اللہ صلی اللہ علیہ وسلم، اَمہِ خٲطرٕ دِتِکھ زیٚیہِ سۭتۍ تکلیٖف محمد عربی صلی اللہ علیہ وسلم۔ قرآنِ مجیٖدَن کوٚر بیان، وقال الکافرون هذا ساحر کذاب، کٲفرون، یہِ حظ چھُ سانہِ خٲطرٕ درس، کٲفرون رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ جودوٗگر نعوذ باللہ، یہِ چھُ اَپُز یور نعوذ باللہ۔ مگر عظیٖم اخلاق بولا، مِثٲلی گژھِ آسُن مُسلمان، نوجوان گژھِ مِثٲلی آسُن۔ دَپان ییٚلہِ أمۍ سٕنٛدِس روحِ مُبارکَس کُن نظر ٲس پیٚوان، واریاہو یہوٗدیو ووٚن، یِمن یہوٗدن منٛز عبداللہ بن سلام اوس، وۄنۍ ٲسۍ نہ ڈال صٲب کران بیان، عبداللہ بن سلامن ووٚن، دوٚپُن یُتھ روحِ ہیٚکہِ نہٕ اَپُز یور ٲسِتھ، یُتھ روحِ ہیٚکہِ نہٕ کَتاب ٲسِتھ۔ کٲفِرو ووٚن، دوٚپُکھ یہِ چھُ اَپُز یور، یہِ چھُ جادوٗگر نعوذ باللہ۔ اَوَے چھُ کَران بیان عُروہ بن زُبیر رضی اللہ تعالیٰ، ژےٚ تہٕ مےٚ کیٛاہ کوٚر برداشت، عُروہ بن زُبیر کَران بیان عمر بن العاصَس رضی اللہ تعالیٰ عنہما، دوٚپمَس اے عمر بن العاص،
تَلہٕ حظ مےٚ بوزناو تہٕ کانٛہہ تیُتھ واقعہ کہِ ساروی کھۄتہٕ زیادٕ سخت تکلیٖف کَر دیُت مُشرِکو رسول اللہ صلی اللہ علیہ وسلم. بوزُن گژھِ, پَرُن گژھِ, سیٖرتُک گژھِ مُطالعہ کَرُن, ایمانَس چھِ حرارت لَگان. بہٕ چھُس آز دَپان کہِ أسۍ کَرہو نہٕ قطعی طور تہِ برداشت محمد عربی سُنٛد تقریٖر صلی اللہ علیہ وسلم, مگر عروہ بن زبیرن کوٚر بیان, عمر بن العاص اوس, دوٚپنس ہے عمر بن العاص, تَلہٕ حظ مےٚ بوزناو تہٕ مُشرِکو کیٛاہ سخ تقریٖر دیُت رسول اللہ صلی اللہ علیہ وسلم. عمر بن العاص کَرن بیان, دوٚپُن قال بینا رسول اللہ صلی اللہ علیہ وسلم بفناء الکعبہ, دَپان أسۍ ٲسۍ کعبَس اَندر تشریٖف فرما, اَسہِ سۭتۍ اوس رسول اللہ صلی اللہ علیہ وسلم. ییٚلہِ محمد عربی صلی اللہ علیہ وسلم کعبَس اَندر اوس, دَپان مُشرِکَن منٛز اَناوَکھ مُشرِکہ ییٚمِس ناو اوس عقبا بن ابی معیط, اَما تٔمۍ کیٛاہ کوٚر, دَپان رِدایہِ مُبارک چھُ نٲلۍ رسول اللہ صلی اللہ علیہ وسلم. عقبا بن ابی معیطس ییٚلہِ نظر پیٚیہِ رسول اللہ صلی اللہ علیہ وسلم, یِمو تُل أمۍ سُنٛد رِدایہِ مُبارک, فَحَنِقَهُ حَنَقًا شَدِيدًا, أمۍ پَتَن دِتُکھ أمۍ رِدایہِ مُبارکہٕ سۭتۍ کٲشِر پٲٹھۍ ہٹ شیٖر رسول اللہ صلی اللہ علیہ وسلم. ژےٚ تہِ مےٚ کیٛاہ کوٚر, ژےٚ تہِ مےٚ کُس برداشا کوٚر آز کا, دَپان ییٚمہِ ساتَن ہٹ شیٖر لوٚگ عقبا بن ابی معیط رقبتِ رسول اللہ صلی اللہ علیہ وسلم, ہٹ شیٖر دِنہٕ پَتَن چھُ رِدایہِ مُبارک ہٹِس وَلَن عقبا بن ابی معیط رسول اللہ صلی اللہ علیہ وسلم. دَپان نظر پیٚیہِ ابوٗ بکر صدیٖقس رضی اللہ تعالیٰ, ابوٗ بکر صدیٖق آو دھواں دھواں, فَدَفَعَهُ عَنِ النَّبِيِّ صَلَّى اللّٰهُ عَلَيْهِ وَسَلَّم, دَپان أمۍ کوٚر عقبا بن ابی معیطس کٔرٕن گردٕنۍ تھپھ, یہِ کوٚرُن پتھ, آزاد کوٚرُن أمہِ تکلیٖف نِش رسول اللہ صلی اللہ علیہ وسلم. تۄہہِ چھا پتہ ابوٗ بکر صدیٖقن کیٛاہ ووٚن تمہِ ساتن درس بوٗزِتھ؟ ابوٗ بکر صدیٖقن کوٚر بیان, اَتَقتُلُونَ رَجُلًا, تُہۍ مٲرِو نہ یہِ شخص, یُس شخص یہِ چھُ وَنان کہِ میون پالن ہار چھُ حضرتہِ, اَسہِ تہِ کُس خطا چھُ, اَسہِ تہِ کۄس غلطی چھِ. اَگرے تُہۍ سوشَل میٖڈیا وٕچھان ٲسِو یا میٛٲنۍ عزیٖز آسَن سوشَل میٖڈیا بعض اوقاتَن منٛز اَتھ سۭتۍ وابستگی تھاوان, مےٚ کۄس غلطی چھِ, اَسہِ کۄس غلطی چھِ, اَسہِ چھِ اَکھ غلطی, أسۍ چھِ وَنان کہِ سون پالن ہار چھُ حضرتہِ. یہِ جماعت گژھِ نہٕ قطعی طور تہِ ییٚمہِ کامہِ خٲطرٕ تَیار, یہِ دَپہِ رۄبہِ کایناتَس وَرٲے چھِ بیٚیہِ کانٛہہ ذات سُہ یۄس وَہاب ذات, یۄس دِنہٕ واجِن ذات, بٔلکہِ ییٚمہِ جماعتُک چھُ برملا طور اعلان کہِ ییٚمہِ جماعتُک پالن ہار چھُ حضرتہِ اللہ جل شانہ. ییٚمہِ ساتہٕ محمد عربی صلی اللہ علیہ وسلم ووٚن, ییٚمہِ ساتَن خانے کعبَس منٛز یہِ جسدی تکلیٖف تہِ کوٚرُکھ برداشت, ایٖزا رسٲنی کٔرٕکھ برداشت, مگر تَمہِ باوجوٗد تہِ اوس پنٛنہِ اُمت کہِ خٲطرٕ دُعا کَران محمد عربی صلی اللہ علیہ وسلم, اللہ مغفر لِأُمَّتی, اے عرشِ مجیٖد کیٛاہ آو میٛٲنِس اُمَتَس کَر مغفرت, کیٛازِ فَإِنَّهُمْ لَا يَعْلَمُونَ, تِکیٛازِ میٛٲنِس اُمَتَس چھُے نہٕ علم, اے عرشِ مجیٖد کیٛاہ آو کہِ میٛانٮ۪ن عزیٖزَن علم پَرنُک توفیٖق, پَروَردِگارا دِ سانٮ۪ن عزیٖزَن علم پَرنُک توفیٖق, سانٮ۪ن ماجٮ۪ن کورٮ۪ن تہِ قۄران و سُنت پَرنُک توفیٖق, پٔرِتھ دِتھ عمل کَرنُک توفیٖق, اَسہِ تہِ دِ پٔرِتھ عمل کَرنُک توفیٖق. یَتھ پَرنَس منٛز کوٗتاہ چھُ وٕنکٮ۪نَس اِنسانَس عزت مقام مرتب میلان, یہِ پَران ٲسۍزیو, علوم شریا ٲسۍزیو مُطالعہ کَران, یہِ چھُ فی کُنہِ دٲدِس علاج, فی کُنہِ دٲدِس چھُ علاج, فی کُنہِ مرضَس چھُ علاج, العلم باللہ. ژےٚ گژھِ پَروَردِگار پرٛزناونہٕ یُن, ژےٚ کٔری تَمام مُصیٖبتو نِش آزاد, حضرت چھِ اللہ, سیٖرتُک کٔرۍزیو مُطالعہ, سیٖرتُک کٔرۍزیو مُطالعہ, سیٖرت پٔرۍزیو, الرحیٖق المختوٗم چھُ اردوٗوَس منٛز تہِ کِتاب, مُطالعہ کٔرۍزیوس اَکہِ لَٹہِ, اَسہِ گژھِ نہٕ ذات کَم کینٛہہ, وقت گژھِ نہٕ ضایہِ, سیٖرت مُطالعہ کَرنَس منٛز پَرا خبر کٔژ لَٹہِ رسول اللہ جَبَش صلی اللہ, اے پُرواہَس دروٗد کِنہٕ نہ, اگر تُہۍ سیٖرتٕچ کِتاب پٔرِو گویا تُہٕنٛز زٮ۪و روزِ دۄہَس تَر دروٗد سلام رسول, ثواب چھا کِنہٕ گۄناہ چھُ, ثواب چھا کِنہٕ گۄناہ چھُ, ثواب. سیٖرتُک کٔرِو مُطالعہ,
جمعہ تہ اہل حدیثن ووٚن بار بار ہے پٔرۍ تو سنڈے کلاس گٔژھۍ تو الکلیا بنین بنات گٔژھۍ تو یمن سینٹرن منٛز گٔژھۍ تو درسگاہن منٛز گٔژھۍ تو اتہِ حظ چھُ انسان ہیٚچھان واقعی قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم. تۄہہِ آسوٕ راتھ بوٗزمُت تُہۍ یہِ چھُ سانہِ خٲطرٕ قابل فخر کتھ, سانہِ خٲطرٕ چھِ قابل فخر کتھ. اگر تُہۍ مےٚ حدیٖثس ایٚگزام کٔرِو مےٚ آسن نہٕ تیٖتۍ حدیٖث زبٲنی یاد کینٛہہ سندن متنن ہیٚتھ. اہن حظ اگر مےٚ حدیٖث آسن یاد زٕ ہتھ ترٛےٚ ہتھ پانٛژھ ہتھ ساس کھنٛڈ, مگر تٔمِس طالبہِ علمس کُن ترٲیِو نظر, ییٚمۍ طالبہِ علمن راتھ مملکت العربیہ سعودیس اندر 23 حدیٖثی کِتابہٕ زبٲنی کرے کٔژ کِتاب 23, بُخاری مُسلِم ابوٗ داوٗد ترمذی نسائی ابن ماجہ مُسنَد احمد مُسنَد البزار مُسنَد ابن ابی شیبہ مُستدرک حاکم, یِم چھِ 23 حدیٖثی کِتاب یِم شاگِردن کرِ زبٲنی یاد. راتھ اوسُس امتحان, راتھ اوسُس امتحان, یحیٰ الیحیٰ چھُ مسجِد حرامُک مُدرِس, تٔمۍ کوٚر تٔمِس حدیٖثس ایٚگزام. بیٚیہِ چھُنہٕ حدیٖث یہِ حدیٖث اوس نہٕ یِتھ پٲٹھۍ پرٛژھان کینٛہہ انبی حرانت رضی اللہ تعالیٰ عنہ قال قال رسول اللہ صلی اللہ علیہ وسلم, پتہٕ کر سُہ اکھ مِلن حدیٖث پتہٕ کر حدیٖث مُکمل. نہ سُہ اوس تٔمِس وَنان حدیٖث منٛز باغُک ٹُکرٕ, پتہٕ اوسُس دَپان یہِ حدیٖث کر اتہِ پٮ۪ٹھ مُکمل, بیٚیہِ وَن أمۍ حدیٖثُک راوی کُس, یہِ حدیٖث کَتھ کِتابہِ منٛز چھُ آمُت. تٔمِس طالبہِ علمَس چھِ 10 لَچھ حدیٖث گٔمٕتۍ زبٲنی یاد. کۭتیاہ حظ یہِ چھا مٲلِس ماجہِ ہِنٛدِ خٲطرٕ رونقی کِنہٕ نہٕ, یہِ چھُنا مٲلِس ماجہِ انعام رۄبہِ کاینات سُنٛد. سُہ مول تہٕ موج کوٗتاہ فخر آسہِ محسوٗس کران ییٚمۍ سٕنٛدۍ بَچن راتھ 10 لَچھ حدیٖثِ مُبارک بوزنٲو. پروردِگارا سانٮ۪ن اولادن دِتہِ یِتھُے کِردار, پروردِگارا سانٮ۪ن اولادن دِ قۄران پرنُک توفیٖق, سانٮ۪ن اولادن تہِ دِ حدیٖثِ مُصطفیٰ مُطالعہ کرنُک توفیٖق. محمد عربی صلی اللہ علیہ وسلم سٕنٛز عظمت چھُ نُمایاں, أمۍ سٕنٛز خلقت تہِ نُمایاں, أمۍ سُنٛد خلوق تہِ نُمایاں, أمۍ سُنٛد حِلم تہِ نُمایاں. محمد عربی صلی اللہ علیہ وسلم ٲسۍ حیا دار, حیا دار اوس رسول اللہ صلی اللہ علیہ وسلم. حیا ٲسۍ کران, حیا ٲسۍ کران تِتھ پٲٹھۍ یِتھ پٲٹھۍ انہرِچ کوٗر چھِ آسان. ابوٗ سعیدن الخدری کران بیان رضی اللہ تعالیٰ, انہرشہِ کورِ ہِنٛدۍ پٲٹھۍ اوس حیا دار محمد رسول اللہ, مگر پنٕنٮ۪ن اُمتٮ۪ن خٲطرٕ کوٗتاہ شفیٖق, پنٕنٮ۪ن بچن خٲطرٕ کوٗتاہ شفیٖق. دپان اکہِ ساتن درٛایہِ عیٖز نٮ۪مازِ رسول اللہ صلی اللہ علیہ وسلم, عیٖز دۄہ چھُ پرٛٮ۪تھ اکھ مول پرٛٮ۪تھ اکھ موج پنٕنٮ۪ن بچن عیٖدیان کرناوان. تی حظ یہِ حظ چھُ برونٛہہ پٮ۪ٹھٕے آمُت, یہِ نہ حظ چھُنہٕ سانہِ کٔشیٖر منٛزٕے یوتن کینٛہہ, یہِ چھُ برونٛہہ پٮ۪ٹھ. لۄکُٹ بچہٕ چھُ عیٖدیان رَٹان, أتی گژھان دُکاندارس, تتہِ ہیٚوان کینٛہہ گِنٛدان چیٖزا, پتہٕ آسان سڑکہِ پٮ۪ٹھ گِنٛدان وغیرہ. دپان عیٖز نٮ۪ماز پرنہٕ خٲطرٕ درٛایہِ محمد عربی صلی اللہ علیہ وسلم. دپان ییٚمہِ ساتہٕ أمۍ وتہِ منٛز وٕچھِم بچہٕ گِنٛدان, یِمن بچن منٛز وٕچھِم اکھ بچہٕ الگ ودان, یہِ بچہٕ اوس الگ تھلک, یہِ اوس ودان, باقٕے بچہٕ کیاہ ٲسۍ, تِم ٲسۍ گِنٛدان. دپان عیٖز نٮ۪ماز پرنہٕ برونٛٹھٕے گٔے أمِس بچس نزدیٖک رسول اللہ صلی اللہ علیہ وسلم. یُتھ ہیوٗ کِردار آسیٚکھ نہٕ, یِژھ عظمت آسیٚکھ نہٕ, دپہِ اَدٕ ودان چھُ تہٕ اسہِ کیاہ آسہِ کٲنٛسہِ ہُنٛد بچہ. أمۍ ووٚن أمِس گوٚبرس, دوٚپنو گوٚبرا ودان کیازِ چھُکھ, دوٚپنس ودان چھُس اَمہِ موٗجوٗب یوٚتتھ چھِ سٲری میٲنۍ دوس بیٚیہِ تِم چھِ سٲری گِنٛدان, یِمن چھُ سارنٕے گِنٛدان چیٖز سۭتۍ مگر مےٚ چھُنہٕ کِہیٖنۍ. دوٚپنس کیازِ, دوٚپنس تِکیازِ بہٕ چھُس آمُت گرِ کڑنہٕ, مےٚ چھُ مول گوٚمُت جنگس منٛز شہیٖد, مےٚ چھُ مول گوٚمُت جنگس منٛز, پتہٕ حظ ٲس مےٚ موج, ماجہِ کوٚرنم بیاکھ نِکاح, ییٚمِس سۭتۍ نِکاح کوٚرُن یُس مےٚ یعنی بالفاظِ دیٖگر یُس مےٚ دوٚیِم مول بَنییو تٔمۍ ژھُننَس بہٕ گرِ کٔڑِتھ. دوٚپُن ژےٚ چھے نہٕ میانہِ گرِ جاے, دوٚپُن تَوے چھُس الگ تھلگ ودان. دوٚپنس وَل مےٚ سۭتۍ. دپان أمِس کٔر تھپھ رسول عربی صلی اللہ علیہ وسلم, محمد عربی صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ أمِس پکناوان پنٕنِس حُجرس اندر نیُن, حُجرِ مُبارکس اندر یُتھُے تشریٖف گوٚو ظٲہِر, اَمہِ پتہٕ کوٚرنَس بیان ییٚمِس کُن چھُ کانٛہہ نظر ترٛاوُن. گوٚبرا بہٕ حظ چھُس کٲشِر پٲٹھۍ سمجاوان, دوٚپمَس سیٖنَس کُن چھُ کانٛہہ نظر ترٛاوُن, اَتہِ ٲس اُم المومنیٖن عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا. دوٚپمَس زان کہِ یہِ چھے ژےٚ موج, یہِ کیاہ چھے. اَمہِ پتہٕ کوٚرنَس بیان, دوٚپمَس اما ترزا ان اکون لک اہن, کیاہ ژٕ چھُکھا رضامت. گوٚبر میانہِ رضامت چھُکھ ژےٚ, أزکہِ پٮ۪ٹھ اگر ژےٚ کامٕنی ہے ژٕ کوٚنٛدُن نیٚچوٗ, ژٕ ٲسۍ ژےٚ وَنُن بہٕ چھُس محمد
بچن پڑن شفیق، بچن پڑن شفیق، دمس نظر تراوی چھے موج یمس کو چھکا نظر تراون دمس گئے بن سو بن اس فاطمہ تس رضی اللہ تعالی، دمس یمس کو چھکا نظر تراون دمس گئے پتر سو حضرت علی رضی اللہ تعالی، دمس یمن دون کو تراو نظر یم گئے چھ بو حسن تے حسین رضی اللہ تعالی عنہ، دمس اس کی بیٹ اگر چھ کام ونی ہے چکو نو گبر دمس بوچھ گبر محمد یا ربی یوتا عظمت وول یوتا شفیق یوتا مہربان محمد عربی صلی اللہ علیہ وسلم سیت میں چھ پنن زندگی مز اپناونے چھ ضرور، سیت میں چھ پنن زندگی مز یوت کردار قائم کرنے چھ ضرور، اخلاق کرن سے کٹ کرو اخلاق اس واریا زیادہ نمائے اخلاق اس واریا زیادہ اعلی محمد رسول اللہ صلی اللہ علیہ وسلم اخلاق اس عظیم ترین مثال دل کا بیمار اس آسان تم اس خبر گسن رسول اللہ بیمار اس آسن خبر اس گسا یل بیمار اس خبر اس گسا یل کس حاجت اس آسن حاجت اس کڑا ایک ساتن آئی یہودین جماعت ایک ساتن آئی یہودین جماعت در خدمت رسول اللہ صلی اللہ علیہ وسلم یہودیو کر سلام کیا از کر سلام یہ پڑھن آز کل چھن آز سن کے نوجوان تی گمت ونی آز سلام مزن تی مختلف تیم القاب گڑا ہاں پتر کنس عزیز نوجوان اس ونو ہے ات پڑھنا چھ سلام تب نہز مولوی صاحب آسو نو دور آج شہر پٹ پر دی آسان سلام یہودیو چھ پتہ کیا و یہودیو کو سلام السلام علیکم یا رسول اللہ صلی اللہ علیہ وسلم ام المومنین عائشہ صدیقہ چھ بوزا محمد عربی او دی جواب علیکم اگر غیر مسلم سلام کرے مسلمان تمس کیا دیو جواب شاباش کیا دیو جواب غیر مسلم اسمن و علیکم السلام ورحمۃ اللہ وبرکاتہ اتمی اس بے دغن وارے ہاں محمد عربی اوپر بیان فرمو کہ یہ غیر مسلم کا سلام تمس تے جو یور دیو جواب علیکم بس وعلیکم مگر یہودی کو سلام السلام علیکم مانے گو موت ہی نے یا رسول اللہ صلی اللہ علیہ وسلم یور نہ ہسون کہ محمد عربی صلی اللہ علیہ وسلم مگر حضرت عائشہ کرن بیان دپن یتھی میں یہ الفاظ بوز یتھی میں یہ وہ وہ بوز مے کر میں بیان وعلیکم السلام واللعنہ وعلیکم السلام واللعنہ ایت یہ نو موت بیس تو لعنت حضرت عائشہ اس کو بیان رسول اللہ صلی اللہ علیہ وسلم داہو تراو کی یلے کان پرواہ چھو تراو کی یلے کان پرواہ چھو بربر ون تن کا غلط ون تن کا لکھ چھ تن کا اچ لکھن دارن شاباش اچ لکھن دارن حلم اچ جمعیت اہل دی جو کشمیر کے تمام علماء کرام ہن یہ ترے امتیاز رودمت اگر بربر چھنا ونن کا اگر بربل چھوانا کا بعض اوقاتن مدن فتوا دیتی کا اس دار وہ کھلن لیکن کریو سر آنکھوں پر بربل ونیو سر آنکھوں پر تو کومنٹ کریو غلط سر آنکھوں پر مگر محمد عربی سو دامن تراؤو نا سوالاس قرآن سنت سے دن کمپرومائز گست تو کتو پانن زبان کلت دراز اسی متعلق اس گست نا ذات کم نگسین اس ایمان اس مز کم بلکہ سین اس ایمان اس تازگی لگاو سنس ایمان چھ تازگی لگا بوس اس رات کے کرن بیان جس میں یہ ٹوٹ کلس پر چھنا جا سا با اگر گرمی مزن ٹوٹ کلس پر چھس تھاون میں چھ کرن کال دود مگر یہ سمجھ کس یہ کس سمجھ انس اگر بو ونی یہ کال پر ٹوٹ تو تھوت یا پر چھ چالن یہ سوشل میڈیا وغیرہ چھ سوری چالن مختلف کمنٹ سے چھ تے تعلق نہ چھ رات چھ میں تم تامت کمنٹ کروس میں تجھے کال پر کیا شاباش ہے گرم ہس کر دین آسان دین یسر دین آسان مے حس گو گرم مے حس کلس دود کر مگر کت پڑ سمجھاو تم مسلمان کومنٹ چھ کم تام کرمس ارشاد صاحب نے مدینے میں پڑھا ہے ارشاد صاحب تو عالم ہے اس نے مدینے میں پڑھا ہے کیا اس نے مدینے میں بھی امانت کا تقدس نہیں سمجھا ہے یہ افسوس مکا ان کومنٹ کرنے سے تن گس کیا این کومنٹس این کومنٹس کرنے سے تن گچ کیا بو وانا کیا تو بلا دین چھ وج سوشل میڈیا کریو استعمال صحیح ام کریو ات پڑن غلط بایونی ام کریو ات پڑن تم چیز شایا یت قران و سنت تت میں اجازت ہے دیوان بلکہ اخلاق وول بل میں عزیز
کردار وول بن میانے عزیز کردارس کن تر نظر رسول اللہ صلی اللہ علیہ وسلم قرآن مجید آیت مصداق بن لقد کان لکم فی رسول اللہ اسوۃ حسنہ کردار اپنا بعض اوقات منظر یوتھی محمد عربی صلی اللہ علیہ وسلم یہ آسان واریہ مین عزیز نکاح کر سانو بزرگوں تک نکاح کورمت بحث اولادی کت کر یہ تم سن عزیز ہمو نکاح کور تم مے ون اخ عزیز اس پنہ گھر واجن مدد کر تم اخ عزیز وتن تھود اس پنہ گھر واجن آس مدد کر بان تونس مس بان ترانس مس ڈونس مس اوٹ ماننس مس نہ ہم نے اس عورت کو اچھی یہ مستورات اچھی یہ ہمشیر اچھی یہ خاندار سمجھ مجھے جوتے کی نو یپر گسو تو تپر کرو لکھ چچی نی تر سیرت مصطفیٰ اس پر نظر چچی نی عظمت رسول اس پر نظر صلی اللہ علیہ وسلم محمد عربی سن کردار اس یوت آلا محمد عربی سن کردار اس یوت نمایا گھر واجنے اس اوٹ مارنس اندر مدد کرن محمد رسول اللہ صلی اللہ علیہ وسلم چت میں کردار ہاؤن ضرورت چت میں تم اخلاق پہ پن پان پکن ضرورت یم اخلاق و کردار محمد عربی صلی اللہ علیہ وسلم یم سات فتح مکہ یم سات گم تج کر آئی تم کر آزاد رسول اللہ صلی اللہ علیہ وسلم اکی حس وون مسجد نبی مز بر بل مسجد نبی مز گنڈت اخ زن قد اس یہ بت کنت ون بر بل رویس رسول اللہ اگر یہ لیڈر آیا اخ گو کہ اسلام ون بر بل بیا گو ذاتی ون بر بل تمس تیل دنیا گاش وچھٹ مگر تم باوجود تہ کور بیان عظمت ول پیغمبر صلی اللہ علیہ وسلم ترون یہ دیا سارے دمک اذهبوا بچو سری انتم الطلقاء تچو سری آزاد یت کردار کت چھ چتن یم اخلاق کت چھ چتن یہ اخلاق چھ مرد سی یوت کہ بلکہ محمد عربی سن اخلاق چھ اپنا سان ماجن کور ماجن کورن تہ تی اخلاق اپنا یت اخلاق اس رسول اللہ صلی اللہ علیہ وسلم ماجن کورن تی اخلاق ہچنا یت اخلاق عائشہ اس یت فاطمہ اس یت حفصہ اس رضی اللہ تعالیٰ عنہ تکیاز قرآن مجید کور بیان وما ارسلناک الا رحمتا للعالمین عالمین کے خطر سے رحمت اکی سوالت گزیو جواب بوزت اکی سوالت گزیو جواب بوزت قرآن مجید کور بیان وارا فعنا لکا دکھا اشی چون ذکر کرمز بلند یا رسول اللہ صلی اللہ علیہ وسلم یہ ذکر بلند کرنے گئی یم سات نبوت کر عطا رب کائنات محمد رسول اللہ صلی اللہ علیہ وسلم یہ موج یا یہ سون ہمشیر یا یہ سون گھر واجن یا یہ مرد حضرات یمن کیج کور دینس مز تفریق یمن کیج کور دینس مز تفریق یم کیج کر دینس مز الگ الگ اگر سے نماز پڑھ کمس کو نظر تری شاباش کمس کو نظر اگر تھی نظر نماز پڑھو کت پٹ نا جواب دیو مت نکیو مسلمان تو کم سنس طریقہ پر نماز پڑھ تو کیز خاموش جمعہ نماز ما اگر تھی نماز کرو ادا تھی دپان نا نماز تھی پٹ پار یت پٹ نماز ہن حکم کو رسول اللہ کیا محمد عربی صلی اللہ علیہ وسلم سے حکم کر مرد الگ تو مستورات الگ یہ تو چیز میں عظمت سمجھنے ضرورت یہ سوشل میڈیا یہ مزن ایجابیات کم سلبیات زیادہ یعنی فائدہ کم نقصان زیادہ یہ مولوی صاحب گسام یم زن تفریق کور نہ حض تو کیا ون سیرت مصطفیٰ صلی اللہ علیہ وسلم نماز مزن اس کن کردار رٹن نماز مزن چھن کن کردار رٹن نماز مزن مستورات الگ نماز اور مردن الگ نماز تھی کت سی شاباش مہتک مسلمان الگ الگ کن یہ وٹے شاباش فرق نماز مز مردن تو مستورات فرق ہاں کیا فرق تھی دیو اور جواب نہ سیرت پرمت رسول اللہ صلی اللہ علیہ وسلم فرمو محمد عربی صلی اللہ علیہ وسلم صلو کما رأیتمونی اصلی ہیت تھے کوئی پڑھو نماز یہ پڑھو تو وچھوس نماز
یہ خطاب مردن تہ یہ خطاب مولوی صاحب کستامت یم زن وون نہ مردن تو مستورات نماز من تیس فرق یہ مردن تو مستورات پان من فرق انا للہ و انا الیہ راجعون. آپ لوگوں نے سنا ہوگا, مجھے وضاحت کرنے کی ضرورت نہیں. یاد مے باسان کہ قوم بس مولوی صاحب پت پت گوم پکان پان بنے تحقیق طلب بس یہ مولوی صاحب ون تج کرو تھپ یہ مولوی صاحب ون تی پکناو برو نہ یت جماعت امتیاز یتک ادنا سے ادنا طالب علم تو ون گڈ کر بہ یہ حدیث مبارک تلاش یہ آمت امام بخاری صاحب تین نہ رات اس بہت سوپر کس علاقس اندر تت بزرگ اخ ریڈ چلانا تم سندس گرس من تک وہ چائے کپ ٹور بج دن مولوی صاحب یمس بچس دیتو میس نظر بچ نوتوان تمس ات نوتوان یہ زنگ تہ نوتوان سکس جائے پہ مگر سہ کت کران برابر تمس سماعت قوت برابر بوزن طاقت تس برابر یہ طالب علم یہ نوتوان بچہ رات ون بس دپان اما ہے یہ عقل مند فکری تران نوتوان سر فکر امس نوتوانس اس کس تام آمت اوتر گھر.